یہِ اوس پیٖر۔ اے نہ، یہِ اوس ژوٗر۔ کٔمۍ؟ ٹھیٖک۔ ژوٗر، یہِ اوس ژوٗر۔ خلق حظ ڈٔلمٕتۍ۔ ٹھیٖک۔ أمِس حظ چھِ وَنان یورٕ کَش، یورٕ کَش، ژَٹہِ نا، ہو ژَٹہِ نا، وٕنہِ نا ہے۔ یہِ ابوٗ جہل کھیوٚو أمۍ شِکَس۔ ابوٗ جہل اوس، بیٚیہِ اوس تٔمِس زِزِ مان۔ تٔمۍ ابوٗ جہلَن کوٚر نہٕ یوٗت۔ ٹھیٖک۔ سُہ اوس، بیٚیہِ اوس تٔمِس رسوٗلِ کریٖم صلی اللہ علیہ وسلم زِز۔ یہِ اوس زَنٮ۪ن تہِ چاناوان تَموکھ، پانہٕ تہِ چٮ۪وان تَموکھ۔ زَنٮ۪ن تہِ اوس تَموکھ چاناوان۔ یہِ چھُ ہاوان مۄہنیوٗ اوس نہٕ اورٕ یِوان کٕہٕنۍ۔ مۄہنیوٗ چھُنہٕ اوسمُت اورٕ یِوان کٕہٕنۍ۔ یہِ چھُ، بب چھُ مینٹلی رِٹارڈ، تٔمِس چھُنہٕ پَیی بب کیٛاہ کَرِ۔ مگر ییٚمۍ یہِ بَنوو، تٔمِس ٲسۍ تٮ۪مبَر ؤتھمٕتۍ، تٔمۍ بَنوو کیٛاہ ییٚتٮ۪تھ؟ ییٚمۍ دٔسِل آو، شان آو، ییٚمۍ ییٚتٮ۪تھ سٹرکچر بَنوو، تِمَن اوس نہٕ اَتھِ آمُت کِہیٖنۍ، یہِ بَبے بَناوان چھُ، بَناوان کیٛاہ چھُ؟ اَہَن حظ۔ یہِ کیٛاہ شکل چھُ اَتھ دِوان؟ اَصلی گژھِ یِمَے، گُناہ گار چھِ دٔسِلٕے اَتہِ۔ زیادٕ گُناہ گار چھِ اَتہِ یِہوٚے چھان، ییٚمۍ یہِ بَنوو۔ یِم بَناوان ٲسۍ۔ بَب اوسا نٮ۪ماز پَران؟ نہ، کِہیٖنۍ نہٕ۔ بَب اوس کینٛہہ تَموکھ وَموکھ؟ یہِ نہ حظ، یہِ اوس تَموکھ چٮ۪وان سَتَن جِجیٖرَن۔ ٹھیٖک۔ سَتھ جِجیٖر آسہٕ أمِس تھایمَژٕ۔ ٹھیٖک۔ سَتَن جٔجیٖرَن منٛز چھُ بَب اوسمُت تَموکھ چٮ۪وان؟ تَموکھ چٮ۪وان، سَتھ جِجیٖر آسہٕ أمِس اَتھَس منٛز۔ ٹھیٖک۔ یہِ اوسمُت دَپان، دَچھِ چھِ ٲسمٕتۍ ییٚتہِ گنٛڈان۔ دَچھِ وَچھِ حظ اَتہِ کیٛاہ آرام سان، تِم حظ دَچھِ وَچھِ گنٛڈان۔ ٹھیٖک۔ دَچھِ وَچھِ چھِ ٲسمٕتۍ گنٛڈان، بَبَس چھِ ٲسمٕتۍ پَتہٕ پَتہٕ پَکان، بَبٕے کَرِ لو لو۔ مگر اللہ تعالیٰ ہَس کُن چھُنہٕ اَسہِ یقیٖن کِہیٖنۍ۔ تِم ٲسۍ، بنگی بابا چھُ کوٚرمُت پُلیٖسَن اٮ۪رٮ۪سٹ، مگر بَبہٕ سٕنٛدِ برونٛٹھ ٲسۍ کَرُن دٔسِل چھان تہِ اٮ۪رٮ۪سٹ۔ ییٚمۍ دٔسِل چھانَن یہِ نعوذ باللہ، تٔمِس ٲسیا تٔمِس دٔسِل چھانَس، بہٕ وَنہٕ تۄہہِ کاژٕ تٮ۪مبَر ٲسیا تٔمِس یہِ بَنانے اوس اَتہِ سٹرکچر بَنان کیٛاہ اوس؟ یہِ أسۍ اُمتِ نبی صلی اللہ علیہ وسلم، یہِ شرک چھُ۔ یہِ شرک چھُ ییٚتٮ۪تھ اوسمُت بَنان۔ تٔمِس دٔسِلَس، تٔمِس چھانَس، تٔمِس ٹیٖن دِنہٕ وٲلِس آو نہٕ اَتہِ کینٛہہ۔ تِمَن اورٕ ٲس یِوان زَنہِ زیادٕ۔ اچھا، زَنہِ چھِ آسان زیادٕ یِوان۔ پَتہٕ بِچارَس گَرِ، أسۍ کَتہِ زَنہِ کَتہِ؟ سانہِ ماجہِ بیٚنہِ، تِم تہِ چھِ سانہِ ماجہِ بیٚنہِ، اَسہِ چھِ گٔمٕژ اَنٛدٕ پَکھتی۔ بَبا، مےٚ ٲسۍ ہَش دِوان اِزا، وَلہٕ حظ بَب دی پھۄکھ۔ تہٕ بَب کیٛاہ کَرِ ہا؟ بَب نہٕ اوسمُت پنٛنِس عیالَس واتان۔ نہ حظ اوس نہٕ پنٛنِس عیالَس واتان، تٔمۍ سٕنٛز کورِ چھِ وَنان کہِ اَسہِ چھِ یہِ اوس نہٕ، یہِ اوس أمۍ سٕنٛزے کورِ چھِ وَنان، بَب چھُنہٕ اوسمُت پنٛنِس عیالَس واتان، بَب کیٛاہ کَرِ ہو تۄہہِ؟ کِہیٖنۍ نہ حظ، کِہیٖنۍ نہٕ۔ سُہ اوس نہٕ کران کِہیٖنۍ۔ مےٚ پنٛنِس عیالَس واتہِ لُکَن کیٛاہ واتہِ سُہ؟ اننت ناگ شہرٕ پٮ۪ٹھ تہِ چھِ ٲسمٕتۍ یور کھسان لُکھ۔ تہٕ سرینگرٕ پٮ۪ٹھ تہِ سرینگرٕ پٮ۪ٹھ ٲسۍ کھسان، اننت ناگ پٮ۪ٹھ ٲسۍ یِوان، بارہمولہ پٮ۪ٹھ ٲسۍ یِوان، کۄپوارِ پٮ۪ٹھ ٲسۍ یِوان، سوپرٕ پٮ۪ٹھ ٲسۍ زیادٕ پَہَن یِوان۔ کٔشیٖرٕے ٲسۍ یِوان۔ اَہَن، زیادٕ کٔشیٖرٕے، اَہَن حظ، آ۔ زَنہِ حظ، زَنہِ، زَنہِ۔ مۄہنیوٗ اوس نہٕ کانٛہہ یِوان۔ زَنہِ حظ، زَنہِ حظ گٔمژٕ یَلہٕ۔ زَنہِ آسہٕ، زَنان چھِ آسمٕژ یِوان۔ لۄکچہِ کورِ حظ، لۄکچہِ 20 وُہٕرۍ چھِ کورِ، 25 وُہٕرۍ چھِ کورِ، 30 وُہٕرۍ چھِ کورِ آسہٕ یِوان، بٕجہِ زَنہِ آسہٕ اورٕ یِوان، لوٗر دَپھِ۔ مگر فاینانس کُس اوس بَبَس دِوان؟ یہِ لوٗکھٕے حظ، لوٗکھٕے، بیٚیہِ کُس دِوان اوس؟ رۄپیَس 2، 4، 5 لَچھ آسان لٔگمٕتۍ۔ یہِ حظ لوٗکوٕے، بیٚیہِ کٕم؟ یِم حرامٕکۍ پونٛسہٕ ٲسۍ خلق، یِم شہرکٮ۪ن ٲسۍ زیادٕ پَہَن حرامٕکۍ پونٛسہٕ۔ ٹھیٖک، ٹھیٖک۔ شہرکٮ۪ن ٲسۍ زیادٕ پَہَن حرامٕکۍ پونٛسہٕ۔ آ، شہرٕکۍ ٲسۍ زیادٕ۔ ٹھیٖک، شہرٕکۍ یِمَن ٲسۍ زیادٕ پَہَن حرامٕکۍ پونٛسہٕ، تِم ٲسۍ گالان ییٚتھۍ پٮ۪ٹھ۔ ٹھیٖک۔ موبایلَس پٮ۪ٹھ اوس اوترٕ أکۍ ترٛوومُت ویٖڈیو، تٔمِس ٲس زَنان سۭتۍ، سۄ تھٲوٕن پیٖرَس کُٹھِس منٛز، پانہٕ اوس نیٚبٕرۍ کِنۍ نَژان۔ برابر۔ استغفر اللہ، أسۍ چھِ تٔتھۍ جایہِ پٮ۪ٹھ وٕنکیٚنَس، یُس وٲرپوٗر کُنزَرَس منٛز یُس واقعہ آسہِ تۄہہِ بوٗزمُت راتھ پٮ۪ٹھ سوشل میٖڈیاہَس پٮ۪ٹھ اَکھ نِوٕز چھِ گردش کران، یَتھ منٛز اَکھ ایب نارمل نفر چھُ ییٚتٮ۪تھ یَتھ لوکیشنہِ پٮ۪ٹھ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، ییٚتٮ۪تھ اَکھ یہِ بَناوان ییٚتٮ۪تھ سٹرکچر اَکھ، یَتھ سُہ اللہ تعالیٰ رٔچھِن کعبٕچ شکل چھُ دِوان۔ یہِ چھُ نعوذ باللہ۔ مزید پُلیٖسَن کٔر بر وقت کاروٲیی۔ أسۍ چھِ ایپرِشیٹ کران کنسرن SHO صٲبَس، یہِ آو ڈِمالِش کرنہٕ ییٚتٮ۪تھ۔ لوکیشن چھِ سۄے، کُنزَرُک علاقہٕ چھُ وٕنکیٚنَس۔ تہٕ مزید اَکھ سوالیہ نِشان چھُ سون۔ ایب نارمل نفرس چھُنہٕ تیوٗت خطا کینٛہہ، گۄڈٕ گژھن اٮ۪رٮ۪سٹ یِنۍ کرنہٕ یِمو یہِ کنسٹرکشن بنٲو ییٚتٮ۪تھ۔ کیٛاہ یِمو کنسٹرکشن ییٚتٮ۪تھ کٔر، تِمن آو نا یہِ سمجھ کینٛہہ، یُس یہِ سٹرکچر چھُ بنان ییٚتٮ۪تھ، یہِ کیٛاہ چھُ؟ گۄڈٕنٮ۪تھ پزن جموں کشمیر پُلیٖسس چھِ أسۍ بار بار ایپرِشیٹ کران۔ اگر نہٕ وٕنکیٚنس جموں کشمیر پُلیٖس تہِ ییٚتٮ۪تھ آسہِ، تہِ حالات چھِ کنٹرول کران مزید جموں کشمیر پُلیٖس۔ یِم چھِ ویجول گُمراہ گٔمٕتۍ۔ أسۍ چھِنہٕ اللہ تعالیٰ ہس کُن منٛگان کینٛہہ، أسۍ چھِ یِمنٕے پیٖرن فقیٖرن پکان پتہٕ پتہٕ۔ مزید تُہۍ وٕچھِو کُس سٹیپ اوسُکھ تُلمُت ییٚتٮ۪تھ، اکھ شکل، اکھ سٹرکچر اوسُکھ بنوومُت، یہِ آو ڈِمالِش کرنہٕ۔ یِم چھِ ویٖڈ چھانن یہِ بنوو، ییٚمۍ دٔسِلن یہِ بنوو، کیٛاہ تٔمِس دٔسِلس آو نا یہِ اَتھِ کینٛہہ، یہِ سٹرکچرے بنان چھُ تہٕ یہِ کیٛاہ چھُ بنان؟ تٔمۍ کیٛازِ کٔر نہٕ بر وقت کنسرن پُلیٖس سٹیشنس منٛز اکھ کمپلینٹ اتھ منٛز؟ اَتھ بٔنِتھ یہِ وٕچھِو تُہۍ، یہِ چھُ سُہ سٹرکچر، ییٚتٮ۪تھ چھُ بیٛاکھ سٹرکچر۔ تۄہہِ آسہِ راتھ پٮ۪ٹھ سوشل میٖڈیاہس پٮ۪ٹھ اکھ نِوٕز وٕچھمٕژ گردش کران، یتھ منٛز سورُے عوام چھُ وٕنکیٚنس ونان، یہِ کہِ تِم دٔسِل کُس اوس، سُہ چھان کُس اوس، ییٚمۍ یہِ ٹیٖن یا دیُت سُہ کُس اوس؟ مزید زٔمیٖن چھُ بَبَس اوسمُت ییٚتٮ۪تھ پَنُن۔ بہٕ چھُس بیٚیہِ وَنان تۄہہِ، بَبَس چھُنہٕ تیوٗت خطا کینٛہہ، سُہ چھُ ایب نارمل نفر اَکھ، تٔمِس چھُنہٕ دٮ۪ماغی توازن ٹھیٖک کِہیٖنۍ۔ مگر خطا چھےٚ بیٚیہِ کٔمِس چھُ، ییٚمۍ یہِ سٹرکچر ییٚتٮ۪تھ بَنوو؟ یہِ چھُ اَکہِ قٕسمُک ڈونگی بابا اوسمُت۔ ڈونگی بابا۔ اَہَن حظ، آ۔ ڈونگی بابا۔ وٕچھِو تُہۍ، عوام تہِ چھُنہٕ اَتھ سۭتۍ کینٛہہ۔ أسۍ نہ حظ ٲسۍ اَتھ سۭتۍ، اَسہِ چھُنہٕ پَتہٕ یہِ کَر بَنوو أمۍ۔ ٹھیٖک، تُہۍ چھا ییٚتنٕکی رِہٲیش؟ أسۍ حظ بسان ییٚتہِ، أسۍ چھِ بسان ہمسایہِ ییٚتہِ۔ یُتھُے تۄہہِ یہِ راتھ یہِ خبر بوٗزوٕ، یہِ چھُ کھہَس منٛز أمۍ بَنوومُت۔ کھہَس منٛز 1 کِلوٗمیٖٹر فرق۔ 1 کِلوٗمیٖٹر۔ وۄنۍ دٔپِو تُہۍ، واریاہ ناظریٖن چھِ وَنان، ہے، یہِ آو نا لُکَن اَتھِ کینٛہہ، یہِ چھُ کھہَس منٛز بٔنِتھ۔ یہِ وٕچھِو، وۄنۍ سوشل میٖڈیاہَس پٮ۪ٹھ یہِ نِوٕز گٔے گردش، تیٚلہِ چھِ لُکھ واتان یوٚتَتھ، تیٚلہِ چھِ وٕچھان۔ مزید کنسرن پُلیٖس سٹیشن چھُ ییٚتٮ۪تھ وٕنکیٚنَس ایلرٹ۔ تہٕ یہِ آو ڈِمالِش کرنہٕ، SHO صٲبَس چھِ سانہِ طرفہٕ ایپرِشیٹ یِوان کرنہٕ، مگر ایپرِشیٹ لوٚگا پَتہ یہِ چھان کُس چھُ اوسمُت؟ نہ، یہِ چھُنہٕ پَتہٕے وٕنہِ کٲنٛسہِ۔ ٹھیٖک، یہِ چھُنہٕ پَتہ کینٛہہ۔ یہِ چھُنہٕ کٲنٛسے پَتہ وٕنہِ۔ تُہۍ چھِو ییٚتی بسان، یُتھُے تۄہہِ راتھ پٮ۪ٹھ یہِ سوشل میٖڈیاہَس پٮ۪ٹھ آسہِ نِوٕز وٕچھمٕژ گردش کران، اللہ تعالیٰ رٔچھِن، توتہِ چھُ اللہ تعالیٰ ہَن ییٚتٮ۪تھ سہل کوٚرمُت، یِم چھِ ییٚتٮ۪تھ زی شہری، یِم چھِ واریاہ ییٚتٮ۪تھ اَصٕل زانَن وٲلۍ چھِ، یِمو چھُ واریاہ کنٹرول کوٚرمُت، تۄہہِ آو نہٕ کالہٕ تہِ کِہیٖنۍ، پُلیٖس ووت بر وقت، کٔر کاروٲیی۔ آ، پُلیٖس ووت اَصٕل پٲٹھۍ، صُبحٲے اوس پُلیٖس آمُت یور، کالے حظ، کالے کوٚرُکھ گِرفتار پُلیٖسَن۔ یہِ ؤنۍ تو مےٚ اَکھ کَتھ، یہِ چھا لُکو أمِس دیُتمُت بَنٲوِتھ؟ یہِ چھا پونٛسہٕ کٔمۍ چھِ دِتمٕتۍ واپس؟ کیٛاہ پَتہ پَنٕنۍ بَنٲے نا کِنہٕ لُکوٕے مان ژٕ۔ یہِ چھا مُریٖدو دیُتمُت أمِس بَنٲوِتھ؟ مُریٖدو حظ، مُریٖدو، بیٚیہِ کُس دِیہِ حظ بَنٲوِتھ؟ اچھا، باسان کٔشیٖرِ منٛز ہیٚژ وۄنۍ اَنٛدٕ بَکھتی زیادٕ گژھٕنۍ۔ ییٚتہِ نہ حظ، اَدٕ کیٛاہ، سٲلِم حظ اَنٛدٕ تھی گٔے یَتھ کٔشیٖرِ خراب۔ مےٚ پوٚر نہٕ صُبحٲے، مےٚ پوٚر نہٕ پانہٕ، بہٕ وَنہٕ نہٕ۔ اللہ تعالیٰ بچٲیِن تکبر نِش، مےٚ پٔر نہٕ فجر نٮ۪ماز تہٕ بہٕ کیٛاہ گژھٕ خۄدایَس نزدیٖک؟ بہٕ کرٕ نہٕ سرٛان، بہٕ چَمہٕ چرس تہٕ بہٕ کیٛاہ آسہٕ خۄدایَس نزدیٖک؟ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ چھا باسان أسۍ گٔے گُمراہ، گٔے وۄنۍ أسۍ؟ سٲلِم گُمراہ، اَہَن، یَتھٕے گٔمٕتۍ گُمراہ۔ نِشٲنی۔ زیادٕ حظ گٔے اَسہِ زَنان اَتھ منٛز گُمراہ، زَنہِ حظ زَنہِ۔ زَنہِ گٔے زیادٕ منٛز اَتھ منٛز، اَہَن، یَتھٕے مُلوث۔ سٲلِم مُلوث گٔے زَنہِ اَتھ منٛز اَسہِ۔ نعوذ باللہ، نعوذ باللہ، استغفر اللہ۔ اللہ تعالیٰ کٔرِن غرق، غرق کٔرِن یہِ چہِ سونٛچہِ نِش۔ کیٛاہ تٔمِس دٔسِلَس آو نا اَتھِ؟ تی چھُنہٕ حظ؟ تٔمِس چھانَس تٔمِس آو نا یہِ سمجھ، یہِ کوٗتاہ چھُس بہٕ بناوان غلط، یا ییٚمہِ گامہٕ خٲطرٕ یا علاقہٕ خٲطرٕ۔ ٹھیٖک۔ یہِ کیٛاہ وَنُن چھُ؟ نعوذ باللہ، أسۍ چھِنہٕ ہٮ۪کان یہِ زیٚوِ پٮ۪ٹھٕے أنِتھ۔ بے شک۔ گۄڈٕ گژھِ یوکُن بوز، تِمٕے گٔژھۍ گۄڈٕ بُلاوٕنۍ، تِمن گوٚژھ یُن حساب، تِم تہِ آسن سونٛچ سمجھدار۔ مطلب، ہُتہِ چھُ گاڑِ منٛز آسان کانٛہہ یا وَتہِ پَکُن چھُ آسان کانٛہہ، مطلب، تٔمِس چھُ خۄداے سٕنٛدِ طرفہٕ آسان کٲنٛسہِ بَچَس گوٚمُت کینٛہہ۔ بے شک۔ تٔمِس چھِ پَتہٕ اَصٕل کَران تھَپھ، سُہ چھُس پھِران یوکُن۔ ٹھیٖک۔ مگر أمِس تہِ اوس سونٛچُن، اگر أمۍ، مطلب، ووٚن دٔسِلَن یہِ بَنوو، أمِس اوس سونٛچُن۔ أمِس اوس سونٛچُن۔ ٹھیٖک۔ ییٚتہِ کٮ۪ن تہِ چھِنہٕ پَتہ۔ ییٚتہِ کٮ۪ن چھِنہٕ پَتہ کینٛہہ۔ گُزٲرِش، مےٚ چھُ ییٚتہِ برادٔری تہِ رِشتہٕ تہِ یَتھ وٲرپوٗرِس منٛز۔ بوٗز حظ، یہِ وَنہٕ بہٕ صاف کَتھ۔ بہٕ چھُس دَپان، اگر أمِس کورِ چھےٚ، مطلب، تِمن، مطلب، ییٚتہِ کٮ۪ن ہُنٛد وَنُن چھُ، تِمن چھِ پَتہ کینٛہہ، مگر یہِ نیٚچوٗ چھُ أمِس۔ کم از کم اوس نیٚچوٗ سونٛچُن۔ تٔمۍ سٕنٛز بٔچی وٕچھ مےٚ سوشل میٖڈیاہَس، تِم ٲسۍ وَنان، بہٕ چھُس تی وَنان۔ تہٕ مگر یہِ چھِ سٲرِیَن غلطی یِہٕنٛز۔ کٕمو؟ یِمو یہِ اصلی بنوو۔ میون خطا چھُ اصلی گۄڈٕ۔ گۄڈٕنیُک مین کلپرٹ چھُ یَتھ منٛز، ییٚمۍ یہِ بنوو۔ بس میون خطا، بب چھُ، سُہ چھُ مینٹلی۔ بیٚیہِ چھُ ییٚتہِ کٮ۪ن ہُنٛد وَنُن، بہٕ اوسُس ییٚتی بوزان یِمن پننٮ۪ن یِمن یارن دوستن نِش۔ أمِس اوس برٛٮ۪سوار تہٕ آتھوار تھوٚمُت۔ أتۍ ہسا آیہِ زٕ لٔڈیٖز، اوس مےٚ بچہٕ اکھ وَنان ییٚمِس یوت۔ ٹھیٖک۔ زٕ لٔڈیٖز ہسا آیہِ أتۍ، تِمو أنۍ تٔہر۔ پتہٕ ووٚن اَسہِ تِمن، تُہۍ ترٛٲیِو سایڈس، تُہۍ نیٖرِو واپس، بچو یہِ زُوٕے۔ أمۍ اوس تھوٚمُت آتھوار تہٕ برٛٮ۪سوار۔ اچھا، آتھوار تہٕ برٛٮ۪سوار چھُ اوسمُت بب وٕچھان۔ اہن حظ، آ۔ تہٕ لُکن ییٚتہِ کَتہِ ییٚتنٕے بسان؟ نہ حظ سر، أسۍ روزان بڈگامہِ حظ۔ بڈگامہِ پٮ۪ٹھ آیوٕ تُہۍ یور وٕنکیٚنس؟ اہن حظ سر، اَسہِ ٲسۍ دُکان سر ییٚتٮ۪تھ، أسۍ حظ ٲسۍ وَتہِ پٮ۪ٹھ آسان سر۔ ٹھیٖک۔ پتہٕ حظ ٲسۍ واریاہ گاڑِ اورٕ حظ یِوان حظ، تِم حظ ٲسۍ وَنان اَسہِ، بابا کَتٮ۪تھ چھُ حظ بسان؟ اچھا، بب کَتہِ چھُ؟ بب بِلکُل۔ ایڈرَس چھِ ٲسمٕتۍ سٲری پرٛژھان۔ بِلکُل حظ سر، بِلکُل سر۔ آ، باقٕے حظ گٔے أمِس، اَسہِ حظ وٲتۍ 10-12 ؤری حظ سر ییٚتی دُکانسٕے پٮ۪ٹھ آسان حظ ییٚتی۔ باقٕے حظ اوس یہِ آوارٕ وَتہِ وَتہِ حظ پھیران۔ تہٕ البتہ وٲرپورِکۍ ٲسۍ وَنان، ہر کانٛہہ اوس وَنان، یہِ چھُنہٕ پیٖر حظ سر کینٛہہ، یہِ چھُ دھوکہٕ حظ سر۔ ٹھیٖک۔ بِلکُل حظ سر۔ تہٕ وٲرپورِکۍ چھِ ٲسمٕتۍ وَنان، یِم ییٚتِکۍ چھِ روزان وٲلۍ، یِم چھِ ٲسمٕتۍ وَنان، یِمن چھُ دھوکہٕ۔ بِلکُل سر۔ مگر لوٗکھ چھِ پَکان اَنٛدٕ پَکھ، تِم ٲسۍ پَتہٕ پَتہٕ توتہِ۔ بِلکُل، أمِس حظ چھِ سر سرینگرٕ پٮ۪ٹھ یِوان، باقیو جگہو پٮ۪ٹھ حظ یِوان، بَجہِ بَجہِ۔ سرینگرٕ پٮ۪ٹھ، سرینگرٕ پٮ۪ٹھ بِلکُل، بِلکُل حظ سر، بِلکُل سر۔ تۄہہِ چھا باسان أسۍ چھِ گُمراہ گٔمٕتۍ حٲج صٲب؟ اَمہِ کھۄتہٕ کیٛاہ؟ أسۍ گٔے گُمراہ، أسۍ ترٛاوناوان دیٖنہٕ نٮ۪بر۔ اسلام آباد پٮ۪ٹھ ٲسۍ اورٕ یِوان خلق۔ ٹھیٖک، اسلام آباد۔ زَنہِ اَنہٕ حظ، بیٚیہِ کٔرِو مہربٲنی کٔرِتھ یِم زَنٮ۪ن کٔرِو بنٛد۔ ٹھیٖک۔ گرِکٮ۪ن اگر گرِکۍ یِم مٔہنیوٗ یہِ پیٖرس نِش، زَنہِ کیٛاہ کٲم پیٖرس نِش؟ ٹھیٖک۔